شیطان تہِ چھُ پنٕنۍ کٲم بڑٕ تیزی سان کران۔ تٔمۍ تہِ چھُ شروع پٮ۪ٹھے تانی دم، تہِ چھُنہٕ پتہ کوٚتام، پننٮ۪ن دوستن ہُنٛد سنٛز کران، چارٕ کران، دعوت دِوان، تِمن الہام کران۔ اس لیے چھِ زٕ گروپ۔ اکھ گوٚو اولیاء الرحمن جل جلالہ عم نوالہ، بیٛاکھ گوٚو اولیاء الشیطان۔ یُس نہٕ اولیاء الرحمانن منٛز شٲمِل آسہِ، بے دیٖنی سۭتۍ، بدعتو سۭتۍ، خرافاتو سۭتۍ، بد پرہیزی سۭتۍ، انفیکشن سۭتۍ، مخلوط ماحول کریٹ کرنہٕ سۭتۍ، پننُے دیٖنس مطلب وننہٕ سۭتۍ، نمازِ منٛز سستی، سنن رسول پاکن منٛز زبردست سستی، پننی تشریح شرحس خاص وضاقتہ کوٚرُن اختیار۔ أڑۍ چھِ ریش کاسان، سۭتۍ سۭتۍ بُمہٕ تہِ کاسان، کلہٕ پٮ۪ٹھ ٹوٗپۍ ہٹاوان، زیوٗٹھ پھٮ۪رن تراوان اور یزار نٮ۪بر کڑان، پیدل پکان، تمباکو نوشی کران، چرس چٮ۪وان، مست گژھان، مستی ہاوان، مرد زن مخلوط ماحولس منٛز پنٕنۍ بڑٲیی ہاوان۔ أمِس شخصس چھُنہٕ ٹٲٹھِس نبیَس سۭتۍ کٕہٕنۍ تعلق، صلی اللہ علیہ وسلم۔ أمِس شخصس چھُنہٕ رب العالمینس سۭتۍ کٕہٕنۍ تعلق۔ أمِس چھُ تعلق مگر شیطانس سۭتۍ۔ أمِس چھُ یقیناً تعلق مگر جہنمس سۭتۍ۔ امی چھُ ٹاٹھیو نبیو صلی اللہ علیہ وسلمو فرمومُت، لا یلدغ المؤمن من جحر مرتین۔ کُنہِ سوراخ کِنۍ حملہٕ گوٚو سرفہٕ سٕنٛدِ ذٔریعہٕ، بدل خطرناک زہریلہٕ انسیکٹ کہِ ذٔریعہٕ۔ تہٕ دوٚیمہِ لٹہِ چھُنہٕ با ایمان ٹراے کران کینٛہہ۔ ونس فار آل ڈیسیجن نِوان، بس اس کے پاس اب جانا نہیں۔ گژھِ ہے یُس توبہٕ کرِ، توبہٕ نصوح کرِ، پوٚز توبہٕ کرِ۔ مگر یُس نہٕ توبے چھُ کران، اصرار چھُ کٔرِتھ شرس، فتنن، ظٲہری، باطنی اور دُنیٲیی شیاطینن سۭتۍ چھُ تعلقات۔ مطلب چھُ دُنیٲیی شہرت، دُنیٲیی دولت، دُنیٲیی اپروچ۔ رب العالمین عز شانہ جل جلالہ چھُنہٕ پیش نظر رٲضۍ کرُن کینٛہہ۔ سُہ ہیٚکہِ کُنہِ ساتن خلافِ عادت تہِ کانٛہہ چیٖز ہٲوِتھ، سپر نیچرل۔ تتھ چھِ ونان استدراج، دھوکہ۔ تٔمِس چھِ یِوان مہلت امہِ موٗجوٗب دِنہٕ، سُہ چھُ خۄداے سُنٛد دُشمن، زیادٕ غرق گژھنہٕ باپتھ۔ بیٚیہِ کٔمِس کٔمِس آسہِ غرق گژھُن، مردن تہٕ خواتیٖنن، تِم تہِ چھِ توٚت واتان۔ با ایمانس چھِ شرمٕچن جاین ہٕنٛز حفاظت کرٕنۍ طبیعتس منٛز۔ الذین لفروجہم حافظون، پننٮ۪ن شرمٕچن جاین ہٕنٛدۍ چھِ کیٛاہ؟ محافظ۔ تہٕ ییٚمِس جہنمس کُن تیزی سان آسہِ گژھُن، سُہ گژھِ یِتھسٕے گروپس سۭتۍ، یِتھسٕے شخصس سۭتۍ، اور انسِکیور کرِ پننِس پانس۔ یُتھُے ہیوٗ طبقہٕ چھُ یِتھٮ۪ن نِش گژھان۔ طیب گژھِ طیبس نِش، خبیث گژھِ خبیثس نِش۔ اللہ تعالیٰ یژھِنۍ اَسہِ سارنٕے طیبیٖنن سۭتۍ تعلق تھاوُن۔ خبثا، خبیثات، خبیثیٖن سٲرسٕے اُمتس تہِ رٔچھتن، بلکہِ سٲرسٕے انسانیتس رٔچھتن۔ یِم خباثتس منٛز ہٮ۪نہٕ چھِ آمٕتۍ، رب العالمین کٔرنکھ یہِ خباثت دوٗر، توبُک دِنکھ توفیق۔ اتھ خباثتس چھِ شیاطیٖن بڑٕ تیزی سان لاران۔ یہِ شیطانت، خباثت چھِ بڑٕ تیزی سان پھٔہلان۔ آگ لگتی ہے اور لگی ہوئی ہے۔ اس لیے چھُ با ایٖمانن ہوشیار روزُن یِتھٮ۪ن فُساقن نِش، یِتھٮ۪ن فُجارن نِش، یِم لگ بگ عالمِ اسلامس منٛز کُنہِ تہِ جایہِ چھِ نٔنۍ نیران۔ اَمیُک اسٲسی وجہ، بُنیٲدی وجہ چھُ یہِ تہِ، دیٖنٕچ یۄس پٲرِزان پہچان پرٛٮ۪تھ مُسلمان مردس خاتوٗنہِ لازم چھِ ہیٚچھِنۍ، سۄ چھَنہٕ آسان ہیٚچھمٕژ کینٛہہ۔ ییٚمِس انٹروڈکشن آسہِ میلیومُت، تعارف آسہِ میلیومُت کہ ولی اللہ کون ہوتا ہے، سُہ گژھِ نہٕ فاسق فاجرس نِش کینٛہہ۔ اور یہِ تھٲیِو یاد، ولی اللہ کے لیے کرامت کا ہونا ضروری نہیں ہے۔ بلا کرامت کوئی ولی ضرور ہو سکتا ہے، صدیق ہو سکتا ہے، ولی اللہ ہو سکتا ہے۔ یہِ چھُنہٕ ترازو تہٕ سٹینڈارڈ معیار پہچاننُک کینٛہہ۔ کٲشِر چھِ لاران تٔمۍ سٕے یُس زیادٕ مست آسہِ۔ یعنی بھنٛگ آسن خوٗب چٔمٕژ، بس أمِس چھُ مُفت کھۄرن تہِ مۄٹھ میلان۔ بیٚیہِ کیٛاہ کیٛاہ آسٮ۪س ضروٗرت، ژھۄپہٕ دب کٔرِتھ تَتٮ۪ن چھِ لاش پتھر، زِندٕ چھِ گٔمٕتۍ دربدر۔ ییٚتہِ ٲسۍ کینٛہہ، بوٗزِو تُہۍ، یِم ایٖمان نِش محروٗم، تِم ٲسۍ جہانگیٖر چوکس منٛز واریاہ ؤری آسان۔ ترا فِکرِ؟ تور کُس اوس گژھان؟ کٲشِر حضرات۔ سٲنِس سایڈس اوس اکھ سِکھ، تٔمۍ اوس خبر کۭتیٛاہ کالہٕ پٮ۪ٹھ پنُن پان تھوٚمُت چھلنَے، تہٕ تٔمِس تہِ ٲسۍ لاران توٗرۍ خدمتس۔ یتھ چھُ انتہا گوٚمُت بیکلٲزی۔ تہٕ واریاہ چھِ آسان وٕچھان کہِ مےٚ تہِ پَزِ یُتھُے سستہٕ موٚت بَنُن، تہٕ مےٚ چھَنہٕ تیٚلہِ پریشٲنی کَماونٕچ کِہیٖنۍ۔ تہٕ اس لیے چھُ وِزِ وِزِ یُتھ ٹھگ نیران۔ ٹھگ چھِ أسی بناوان۔ اگر یہِ چیپٹر کلوز گژھِ، تِم بِچٲرۍ تہِ دَپن، "نہ، اور پَزِ نہٕ گژھُن کینٛہہ۔" اَسہِ تھوٚو یہِ اوپُن۔ تہٕ یِم چھِ آسان خۄداے سٕنٛدۍ دُشمَن۔ سمجھا تۄہہِ؟ مےٚ چھِ کینٛہہ، بوٗزِو تُہۍ، جوانن منٛز شاگرد، وُنہِ تہِ چھِ کُنہِ کُنہِ جایہِ یِم شیطان۔ یُتھُے تِم تور چھِ گژھان، تِمن چھُ شیطان مُسلط گژھان، تِمن چھُ، بوٗزِو تُہۍ، نٮ۪مازِ ہُنٛد سورُے کٔشِش، دیٖنٕچ کٔشِش چھےٚ ختم گژھان۔ یوٗتاہ چھُ شیاطیٖنن ہُنٛد تِمن نِش، بوٗزِو تُہۍ، زیادٕ تعداد بِہِتھ۔ یعنی یُس تِمن نِش گژھان، وہ بھی شیطان بن جاتا ہے۔ یہِ ووٚن مےٚ گژھن والیو۔ اَمہِ کہِ تحفظ باپتھ چھُ سورہ فلق، سورہ ناس یار بناوُن، اَمیُک ٹیکسٹ تہِ ٹھیٖک یاد کرُن، اَمیُک معنی مطلب تہِ یاد، پتہٕ چھُ یقینی محکم سان اَمِچ تلاوت کرٕنۍ گرن منٛز، کورٮ۪ن یہِ ڈٲلۍ دِنۍ، بیٹہن یہِ ڈٲلۍ دِنۍ، پرٛٮ۪تھ أکۍ سٕنٛز ڈٲلۍ، تُہٕنٛز میٛٲنۍ ڈٲلۍ چھِ ٹٲٹھِس نبی سُنٛد تحفہٕ، رب العالمین سُنٛد تحفہٕ۔ یِتھَے کٔنۍ آیت الکرسی، الحمد شریف، سورہ نوح، کم از کم گۄڈٕنِکۍ نو آیہِ۔ یِتھَے کٔنۍ سورہ الصافات، سورہ یاسین پتہٕ تَمِکۍ شروٗع 9 پٮ۪ٹھ 11 آیَن تام، نو تہِ کثرت سان پَرٕنۍ تہٕ شیطان ژَلن، جِنات ژَلن، جادوٗگرن گژھِ واپس جادوٗ رۄب سٕنٛدِ فضلہٕ سۭتۍ تہٕ نصرت سۭتۍ۔ یِمن نِش پزِ نہٕ گژھُن۔ کینٛہہ چھِ واقعات تہِ بوٗزِو تُہۍ سانٮ۪ن اکابرن ہٕنٛدۍ۔ یہِ محنت ٲسۍ غٲر مُسلِم تہِ کران۔ چھا سمجھس یِوان؟ غٲر مُسلِم تہِ ہیٚکہِ کینٛہہ عجوٗبہٕ ہٲوِتھ، لیکن وہ دھوکہ ہے، وہ شیطانت ہے۔ أتھۍ منٛز چھُ سانیو بُزرگو منٛز اکھ أکِس شاگردس سوزان أکِس جوٗگِس نِش۔ أمۍ سٕنٛز بدقسمتی، تٔمۍ دیُت تٔمِس کیٛاہ تام رُشوت کھیوٚن چیوٚن، أمِس روٗد نہٕ یہِ ذہنَس منٛزٕے، یوٚتام أمِس نِندٕر پیٚیہِ۔ نِندرِ منٛز کٔر أمِس خطرناک جادوٗ سحر۔ تہٕ وۄنۍ بنیو یہِ أمۍ سُنٛدُے چہلہٕ۔ اوس أمۍ سُنٛد شاگرد۔ اَمی پَزِ نہٕ یِتھٮ۪ن لُکَن نزدیٖک پَزِ نہٕ گژھُن کینٛہہ۔ اَمہِ خٲطرٕ چھُ واریاہ پاورفُل ڈِفٮ۪نسٕچ ضوٚرَتھ۔ کۭتیٛاہ بَچہِ چھِ ضایع گٔمٕژ، کۭژاہ کورِ گٔے ضایع، کۭژاہ خواتیٖن گٔے ضایع، کۭتیٛاہ مُسلمان گٔے ضایع۔ کٲفی تعدادَس منٛز چھِ جادوٗگر وٕنکیٚس، بوٗزِو تُہۍ، دستار دِتھ تہِ۔ شکلہِ کِنۍ چھِ باسان، یہِ چھُنہٕ دھوکہٕ باز کِہیٖنۍ، لیکن ہے دغا باز، رہزن، رہبر نہیں۔ یہِ چھُ پانہٕ وٕچھُن، یہِ ما چھُ دھوکٕچ کانٛہہ کاروٲیی کران، پونٛسن ہُنٛد ما چھُس، کیٛاہ چھُنن بُتہٕ دٲخل گوٚمُت، اَپُز ما چھُ یِوان، دھوکہٕ ما چھُ دِوان، فند فریب ما چھُ کران، حیلہ سٲزی ما چھُ کران، حیلہ گر ما چھُ۔ یہِ چھُ پانہٕ سونٛچُن اِنسانَس۔ اللہ پاک رٔچھِن یِتھِ دُشمنو نِش، کیٛازِ یِم چھِ ایٖمان تہِ تباہ برباد کران۔ تہِ وَنان کرُن یہِ، یَتھ اِسلام حرام قرار دِوان چھُ۔